ییٚمہِ ساتہٕ یَتھ بَجہِ بَجہِ لَنجہِ رَچھو ژٕ وٕچھکھ وٕنکیٚنَس یِم چھِ اَکھ أکِس منٛز وٕنہِ چھِ کانے یاس اَکھ أکِس منٛز ژامژٕ چھُ ٹھیٖک گۄڈنٮ۪تھٕے گژھِ اَکھ أکِس منٛز اگر کُل ژاو سُہ گوٚو فیل گوٚو یَتھ چھِ اَسہِ رَچھنُک طٔریٖقہٕ تِتھ کٔنۍ کَرُن کہِ پانہٕ ؤنۍ گژھِ گیپ مینٹین روزٕنۍ صحیح بیٚیہِ گژھِ بیٚیہِ گژھِ مےٚ میوٕ تہِ دیُن سۭتۍ اگر وٕچھو کٔژ ؤری گٔے تۄہہِ یَتھ لَگہِ ترٛیِم ؤری میوَس چھُنہٕ یَتھ وٕنکٮ۪ن تہِ نہٕ خاص کینٛہہ نہ چھُ یَتھ وٕنیُک تانۍ خاص درٛامُت آ کیازِ کَٹایہِ ہُنٛد یُس سِسٹَم یَتھ چھُ کُل رَچھنُک طٔریٖقہٕ سُہ چھُنہٕ صحیح پٲٹھۍ آمُت کَرنہٕ ییٚمہِ آیہِ گژھِ کینٛہہ یِتھَے کٔنۍ ژٕ بوز یوٗتاہ یَتھ کُلۍ کِس ڈَنڈَس سۭتۍ میوٕ آسہِ یا أتھی پٮ۪ٹھ یا اَتھ سۭتۍ تیُتھُے بَنہِ سُہ کالٹی تہِ دوٚیِم کُلیُک شیپ حِساب وٕچھ ژےٚ وٕچھُن بہٕ کۭتیٛاہ دانہٕ ہٮ۪کہٕ اَتھ رٔچھِتھ أسۍ کیٛازِ کَڑو یَتھ تِتھ تیوٗتاہ واش کَڑناوُن اَکھ أکِس منٛز پَتہٕ رَچھو یَتھ ژور پیٹہِ اَسہِ چھُ ویسے تہِ رَچھِنۍ یَتھ دانہٕ 30 پَتہٕ ییٚلہِ اَتھ بیٚیہِ ؤری کھنٛڈ گژھِ أسۍ چھِ زیادٕ کھۄتہٕ زیادٕ دَپان یَتھ ہَسا رَچھو أسۍ کِلوٗ 30 تَمے حِساب چھِ اَسہِ کانہِ تھاونہِ کانہِ ہٮ۪کو أسۍ پٮ۪ٹھَن پٮ۪ٹھ تھٲیِتھ تٔتھی پٮ۪ٹھ بَناوو أسۍ مال وٕچھُس گۄڈنٮ۪تھ ییٚمہِ ساتہٕ أسۍ نظر ترٛاوو أسۍ آسو یہِ نِمو أسۍ میٖز پَنُن کوٚٹھ ییٚلہِ بۄن ییٖژاہ تہِ لَنجہِ آسان یَپٲرۍ تہِ یِن تِم نِمو أسۍ کٔڑِتھ کیٛازِ سُہ چھُ سُہ لٔنٛڈ یُتھُے بۄن تَتھ میوٕ بَنہِ سُہ بَنہِ نہٕ کالٹی کینٛہہ سُہ لَگہِ پَتھرِ سۭتۍ سُہ بَنہِ نہٕ کالٹی کِہیٖنۍ یہِ کہِ یَتھ چھِ یہِ چھُ مین کوٚٹھ وٕچھُس لٔنٛڈ کیٛاہ چھِ یَتھ رٔچھمٕژ چھُ ٹھیٖک یہِ چھا کُلِس برابر گٔمٕژ یہِ چھُ گۄڈنٮ۪تھٕے فیل یہِ چھُنہٕ مےٚ کُنے ضوٚرَتھ کیٛازِ یَتھ منٛز چھُ اَکُے چیٖز اَسہِ خیال تھاوُن یُس اَسہِ عام رٮ۪وٲیتی کُل یا رَچھنُک طٔریٖقہٕ اوس اَمہِ برونٛہہ أسۍ ٲسۍ پرٛٮ۪تھ کُلِس منٛز کانٛہہ نَتہٕ کانٛہہ لٔنٛڈ تھاوان یُس تہِ پَتہٕ کُلِس قۭمَتھ ٲس یُس أسۍ پٔرمَنَنٛٹلی ٲسۍ تھاوان پَتہٕ ٲسۍ تَمہِ پٮ۪ٹھ لَنجہِ کَڑان یَتھ منٛز چھُ تھاوُن کہِ خٲلی چھِ لَنجہِ کَڑنہِ کُلِس یُس مین کُل چھُ تَمے پٮ۪ٹھ اَمہِ پٮ۪ٹھ چھِ نَیہِ لَنجہِ پَتہٕ لَنجو پٮ۪ٹھ لَنجہِ چھَنہٕ کَڑنہِ کِہیٖنۍ اِسلیے چھِ مےٚ گۄڈنٮ۪تھٕے یِہوٚے یہِ چھُ فیل بہٕ نِمہِ کٔڑِتھ وۄنۍ کَرٕ بہٕ کوٗشِش مگر ییٚمہِ ساتہٕ بہٕ یہِ کَڑٕ کَڑنُک طٔریٖقہٕ کیٛاہ چھِ بہٕ کَرٕ ہا کوٗشِش ییٚتٮ۪ن گٔژھ کانٛہہ چشمہ تیُتھ تہِ روزُن پَگاہ گوٚژھ سُہ چشم نیرٕنۍ سُہ تہِ بَنہِ ہے مےٚ کٲنۍ چھُ ٹھیٖک تہٕ اگر وٕچھُس یَتھ وٕچھ مےٚ واریاہَن جایَن کہِ یِتھ کٔنۍ ٹَکھ ترٲیِتھ پَتھ چھُ ٹھیٖک وٕچھو یہِ کیٛاہ چھُ کَرُن اگر بہٕ پَتھ ترٛاوٕ یَتھ روزُن پِتھ کِنۍ تہِ چشمہ اَکھ زٕ تِم لَنجہِ نیرَن کِتھ کٔنۍ سیٚدٕ مےٚ گٔژھ کوٗشِش کَرٕنۍ یہِ گٔژھ بۄنۍ کِنۍ چھُ ٹھیٖک بہٕ ترٛاوٕ یہِ بۄنۍ کِنۍ تھاو بہٕ چشمَن خٲطرٕ جاے أنٛدٕرۍ کِنۍ کَرٕ بہٕ زیٖرو کوٗشِش چھُ ٹھیٖک أمۍ سوز روٗز یوکُن کَم جاے چانسٕز چھِ اگر اَکھ چشم روٗزمٕژ آسہِ نیرِ مگر زیادٕ کَپٲرۍ روٗز جاے گوٚو یُس وۄنۍ چشم نیرِ سُہ کَپٲرۍ نیرِ سُہ نیرِ بوٚن چھُ ٹھیٖک یہِ نہٕ مےٚ کٔرتھٕے یہِ اوس فیلیر پَتہٕ پَکو أسۍ بوٚن أسۍ پَکو یہِ وٕچھَس یہِ چھِ مےٚ کٲنۍ یَتھ حالانٛکہِ میوٕ چھُنہٕ کِہیٖنۍ یِہوٚے چھِنہٕ اَصٕل کٲنۍ یَتھ یہِ چھُ تھوٚد اَتٮ۪ن چھِ بیٛاکھ درٛامٕژ ییٚتٮ۪ن چھِ بیٛاکھ درٛامٕژ ییٚمے کَس پٮ۪ٹھ چھُنہٕ ٹھیٖک اَکھ ہَنہِ بہٕ کٔڑِتھ جاے تہِ گٔے مےٚ یَلہٕ چھِ ٹھیٖک یِتھَے کٔنۍ یہِ کٲنۍ چھِ ٹھیٖک یہِ کٲنۍ چھِ ٹھیٖک یِمَن چھُنہٕ ضروٗری